اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یہِ چھِ جماعت سٔتِم تہٕ موضوع اوس سون میون وطن مبارک۔ تہٕ اَتھ منٛز ژےٚ اَسہِ اوترٕ عبدالاحد آزادَس مُتعلِق تھوڑا بہت زان تہٕ بیٚیہِ کَرے أسۍ اَمِکۍ تِم سوالات۔ تہٕ آز یُس زَن چھُ اَسہِ اَمہِ کُے تھوڑا بہت ٹاپِک، سُہ چھُ اَسہِ یہِ لۄکُٹ مۄکُٹ ٹاپِک چھُ اَسہِ، سُہ چھُ اَسہِ یہِ کٔشیٖرِ ہٕنٛزِ خوٗبصوٗرتی مُتعلِق چھِ 10 جُملہٕ لیکھٕنۍ۔ کٔشیٖرِ ہٕنٛزِ خوٗبصوٗرتی مُتعلِق چھِ 10 جُملہٕ اَسہِ لیکھٕنۍ۔ گۄڈٕنیُک جُملہٕ چھُ اَسہِ یَتھ منٛز لیوٗکھمُت، کٔشیٖر چھِ واریاہ خوٗبصوٗرت۔ کٔشیٖر چھِ واریاہ خوٗبصوٗرت۔ دوٚیِم جُملہٕ چھُ یَتھ منٛز، کٔشیٖرِ منٛز چھِ واریاہ پوش وۄپدان، ییٚمہِ سۭتۍ یہِ اکھ پوشہِ چمن چھُ باسان۔ کٔشیٖرِ منٛز چھِ واریاہ پوش وۄپدان، ییٚمہِ سۭتۍ یہِ اکھ پوشہِ چمن چھُ باسان۔ تہٕ دوٚیِم جُملہٕ چھُ اَمیُک، ترٛیٚیِم جُملہٕ، کٔشیٖر چھِ جنت نما زٔمیٖنہِ ہُنٛد اکھ ٹُکرٕ۔ کٔشیٖر چھِ جنت نما زٔمیٖنہِ ہُنٛد اکھ ٹُکرٕ۔ ژوٗرِم جُملہٕ چھُ اَمیُک، کٔشیٖرِ أنٛدۍ أنٛدۍ چھِ بال۔ کٔشیٖرِ أنٛدۍ أنٛدۍ چھِ بال، کوہ، پہاڑ۔ پوٗنٛژِم جُملہٕ چھُ اَمیُک، کٔشیٖر چھُ جوین، ناگن تہٕ آرٕ پلن ہٕنٛز زٔمیٖن۔ آرٕ پلن ہٕنٛز زٔمیٖن، کیٛازِ ییٚتہِ چھُ واریاہ آب نیران۔ برونٛٹھ چھِ یَتھ چھِ أسۍ وَنان اَصلی ستی سر۔ ییٚتہِ چھِ آبٕے آب اوسمُت۔ کٔشیٖر چھِ جوین، ناگن تہٕ آرٕ پلن ہٕنٛز زٔمیٖن۔ تہٕ شیٚیِم جُملہٕ چھِ اَتھ، کٔشیٖرِ منٛز چھِ واریاہ قٕسمٕکۍ جاناوار، یِہنٛزو بولیو سۭتۍ کٔشیٖرِ ہٕنٛدِس فضاہَس منٛز چھُ ساز گرٛزان چھُ۔ کٔشیٖرِ منٛز چھِ واریاہ قٕسمہٕ جاناوار۔ کیٛاہ چھِ؟ کٔشیٖرِ منٛز چھِ واریاہ قٕسمہٕ جاناوار، یِہنٛزو بولیو سۭتۍ کٔشیٖرِ ہٕنٛدِس فضاہَس منٛز ساز گرٛزان چھُ۔ بیٛاکھ جُملہٕ چھُ اَتھ، قۄدرٔتی وسیٖلہٕ چھِ کٔشیٖرِ ہٕنٛدِس حُسنَس مالا مال کران۔ ییٚتہِ چھِ قۄدرٔتی وسیٖلہٕ، یِم زَن کٔشیٖرِ ہٕنٛدِس یَتھ حُسنَس چھِ کران مالا مال۔ تھوٚو یاد گوٚبرو۔ تہٕ بیٚیہِ چھُ تۄہہِ اَمیُک کَرُن کٲم، یُس زَن یہِ نظم چھِ، میون وطن مُبارک، اَتھ منٛز چھُ تۄہہِ تھوڑا بہت کَرٕنۍ کٲم، یُس زَن یہِ نظم چھِ، یہِ چھِ تۄہہِ کَرٕنۍ زبٲنی یاد۔ کیٛاہ چھِ کَرٕنۍ؟ زبٲنی چھِ کَرٕنۍ تۄہہِ یہِ نظم یاد۔ بیٚیہِ چھِ یِم اَتھ منٛز یِم واحد تہٕ جمع چھِ، یِم تہِ چھِ تۄہہِ یاد اَنٕنۍ کٔرِتھ۔ تھوٚو یاد؟ شاباش۔